سفارتی سطرس پٮ۪ٹھ یتھ ذلت تہٕ تنہٲیی ہٕنٛدِس پاتالس منٛز بھارت وٕنکیٚس ہٮ۪نہٕ چھُ آمُت، تمیُک وجہ چھُ نریندر مودی سٕنٛز کمزور تہٕ افسوسناک خارجہ پالیسی، یُس پانس وشو گرو تہٕ امریکی صدرس بھارتُک دوست ونان اوس، سُہ اپُز تہِ سپُد وُنہِ دُنیاہس نِش بے نقاب۔ یہِ ونُن چھُ بھارتس منٛز حزب مخالف کانگریس کِس معروف سینئر رہنما تہٕ جنرل سیکرٹری جے رام رمیش سُنٛد۔ تسُنٛد ونُن چھُ، بھارت چھُ وٕنکیٚس عالمی سطرس پٮ۪ٹھ تنہٲیی ہُنٛد شکار۔ مودی سُنٛد ٹرمپس دوست وننہٕ باوجود چھُ امریکی صدر سُنٛد دعویٰ کہِ تٔمۍ دِژ بھارتس تجارتٕچ دھمکی تہٕ پاک بھارت جنگس کوٚرُن روٚٹ، ییٚلہِ زن یہِ بھارتٕچہِ خۄدمۄختٲری پٮ۪ٹھ اکھ سوال چھُ، ییٚمیُک جواب دِنس پٮ۪ٹھ نریندر مودی سٕنٛز زبان بنٛد چھِ گٔمٕژ۔ دوٚیمہِ طرفہٕ امریکی سینٹرل کمانڈٕکۍ سربراہ جنرل مائیکل پاکستانس شاندار شراکت دار قرار دِوان تہٕ یہِ چھُ بھارتس باپتھ سفارتی تٲزیانہٕ۔ امہِ علاوٕ امریکہ کہِ طرفہٕ پاکستان کِس فیلڈ مارشل سید عاصم منیرس وائٹ ہاؤسس منٛز دعوت بیترِ دہشت گردی خلاف پاکستان کہِ کردارٕکۍ تعریف کرٕنۍ تہِ چھِ بھارتٕچ واضح عالمی سطرس پٮ۪ٹھ ناکٲمی۔ جے رام رمیش سُنٛد ونُن چھُ یہِ تہِ کہِ ییٚلہِ مودیَن 2020 منٛز گلوان جھڑپہِ منٛز بھارتٕکٮ۪ن 20 فوجین ہٕنٛزِ ہلاکژ پتہٕ چیٖنس کلیٖن چِٹ دِژ، امہِ پتہٕ روٗد چیٖن برٛونٛہہ برٛونٛہہ پکان تہٕ وٕنکیٚنس چھُ اروناچل پردیش خطرس منٛز۔ یِتھ پٲٹھۍ چھُ نریندر مودی مقٲمی سطحس پٮ۪ٹھ ہندو ووٹ تہٕ ہندوتوا ایجنڈاہس تحت عالمی سطحٕچہِ ذمہٕ دٲری نِش بے خبر سپدِتھ بھارتس باپتھ ناکٲمی، تنہٲیی تہٕ سفارتی رسوٲیی ہُنٛد سبب۔ تہٕ ہرگاہ امہِ صورت حالُک سنجیدگی سان جٲیزٕ نِتھ پالیسین منٛز تبدیل آیہِ نہٕ کرنہٕ، بھارت واتہِ یوٗت تہٕ تیوٗت جلد بے بسی ہٕنٛدِس پاتالس منٛز، ییٚتہِ نہٕ وشو گرو آسنُک دعویٰ بھارتس کُنہِ تہِ صورتہٕ بچٲوِتھ ہیٚکہِ۔